السلام علیکم۔ وعلیکم السلام۔ یہِ وَن تہٕ حظ مےٚ، اگر یِمَن بَچَن اوس فیٖس بقایا أمِس مُبارکَس تہٕ بیٚیہِ أمۍ سٕنٛزِ بیٚنہِ، مگر پَتہٕ اوس حظ یِمَن راتھ یہِ ہسا یہِ ماربازٕ سٕنٛدۍ پٲٹھۍ لایُن، یِمَن کیٛاہ چھُے کوٚرمُت ژےٚ یہِ؟ ژٕ کُس حظ چھُکھ؟ بہٕ حظ چھُس حٲج صٲب عبدالاحد، یُس ییٚتٮ۪تھ چھُ ہمساے بسان۔ اَدٕ یِمَن کٔمۍ لوے یہِ؟ ژےٚ حظ پانہٕ، کٔمۍ کُس لایَکھ؟ ژےٚ پانہٕ لویتُکھ۔ فیٖس چھُ بقایا۔ بیٚیہِ چھِ وۄتھا بِٹھی کَرو، یِمَن چھُ آز تک ہفتہٕ گوٚمُت، یِمَن چھُنہٕ بَنان تھوٚد وۄتھُن۔ اورٕ تہِ وَنان، اَسہِ چھُ زنٛگَن دود، مُبارک تہِ وَنان ہُتہِ۔ أسۍ لٔگۍ پانہٕ یَتھ سۭتۍ، یِم چھِ ٲسۍ مےٚ گَرِ وَنان ییٚتہِ، مگر اَسہِ ما چھِ پَتہ یہِ۔ مگر راتھ ییٚلہِ اَسہِ وُچھ یِمَن حسبِ حال، ژےٚ چھُے یِمَن پانہٕ لویمُت راتھ۔ ژٕ کِتھ کٔنۍ کَتھ کَران یہِ؟ ژےٚ چھُے نا تٔمیٖز ؤمیٖز؟ تٔمیٖز حظ چھُ، مگر بدتمیٖزی ہیٚچھنٲوٕس بہٕ ژےٚ۔ او، ژےٚ چھُے نا دٮ۪ماغ، ژٕ کیٛاہ سا ہے، دٮ۪ماغ حظ چھُم، اَدٕ کیٛاہ، اَتھ چھُس بہٕ چانہِ دٮ۪ماغ کَتھ کَران، دٮ۪ماغ گوٚژھُم نا آسُن۔ ژےٚ چھُے نا دٮ۪ماغ، ہا؟ ژٕ کَتھ سۭتۍ کَتھ کَران؟ بہٕ حظ چھُس کَران شہباز سۭتۍ کَتھ۔ پُج چھُکھا، ہے، پُج چھُکھا؟ آ، پُج چھُس، آ۔ ژٕ کَتھ سۭتۍ چھُکھ، ژےٚ چھُے نا پَتہ ژٕ کَتھ سۭتۍ چھُکھ کَتھ کَران؟ ہے، بہٕ حظ چھُس پَتہ کَران، بہٕ چھُس شہباز سۭتۍ کَتھ کَران، اَدٕ کَتھ سۭتۍ کَرٕ؟ یِمَن شُرٮ۪ن کیٛاہ چھُے کوٚرمُت راتھ؟ فیٖس اوس یِمَن بقایا، تِم ٲسۍ واپَس کَڑٕنۍ، مگر مارٕنۍ ما ٲسۍ؟ ہے، مار نا کٲنٛسہِ، ہے، ٹاس ٹاس ٲسۍ ترٛاوان أسۍ سارنٕے۔ ٹاس ٹاس ترٛاوان سارنٕے، یہِ چھا پَتہٕ اگر تِمَن فیٖس اوس بقایا، تِم ٲسۍ کَران کٲم، واپَس ٲسۍ کَڑٕنۍ۔ اَسہِ اوٚن اَکُے بَچہٕ۔ ہاں، کیٛاہ کَرٕ؟ بہٕ یِمَے اوٗرۍ باخُدا۔ اَدٕ یوٗرۍ یِتھ وَلہٕ یہِ، پَکھ۔ بد وقت اِنسانا۔ بد وقت یہِ کیٛاہ اَنوارُک داد چھُکھا ژٕ؟ بیٚیہِ چھُکھ دَپان ژٕ بہٕ کَرَے، بہٕ یِمَے اوٗرۍ، بہٕ کَرَے کیٛاہ، یوٗرۍ یہِ، وَلہٕ یہِ، پَکھ یوٗرۍ۔ وَلہٕ بد وقت۔ پُجہِ۔ پُج، اَدٕ پُج، اَدٕ کیٛاہ چھُس؟ اَدٕ چھُسا چٲنۍ پٲٹھۍ مارٕ واتُن؟ ژےٚ کیٛاہ پُج ٹیٹھا چھِ؟ اَدٕ چھُسا چٲنۍ پٲٹھۍ مارٕ واتُن؟ مارٕ واتُن ما چھُس چٲنۍ پٲٹھۍ؟ پَکَڑناو تۄہہِ ییٚتہِ۔ اُلہٕ کا پٹھا۔ اُلہٕ کا پٹھا، بیٚیہِ چھِ وَنان اُلہٕ کا پٹھا۔ ژٕ کَمیُک ہیڈ ماسٹر چھُکھ؟ ژٕ کَمیُک پرنسپل چھُکھ؟ بدتمیٖز، بے شرم اِنسان۔ بے شرم۔ بدبخت اِنسان۔ تمیٖزٕے چھِنہٕ کَتھ کَرنَس، کَتھ چھُ کَتھ کَران، اَکھ چھِنہٕ پَتہ۔ ہے، ژےٚ چھِنہٕ حظ تمیٖز کَتھ کَرنَس؟ ہے، تام چھُ پرنسپل، ژےٚ چھِنہٕ حظ تمیٖز کَتھ کَرنَس؟ ہے، بوز کیٛاہ چھِ وَنان؟ ہے، بہٕ حظ کَرے ژےٚ یہِ، مےٚ چھِ ریکارڈِنٛگ کیٛاہ، بہٕ کَرے ژےٚ وایرل یہِ۔ تھاو حظ نظر ژٕ وۄنۍ۔ ژٕ کیٛاہ وایرل؟ ہے، ژٕ تھاو حظ نظر، بہٕ کَرے وایرل ژےٚ کِنہٕ نہ؟ ژےٚ کَرناوَے بہٕ یہِ سکوٗلٕے کَرناوَے بنٛد۔ یہ کوئی طریقہ ہے؟ ژےٚ چھِنہٕ حظ پَے کینٛہہ، ژٕ کِتھ پٲٹھۍ چھُکھ کَتھ کَران؟ تان چھا سکوٗل پرنسپل چھُ آسان۔ اگر یِمن فیٖس چھُ بقایا، یِمن چھُ سیوٚد کَڑُن واپس۔ ہے، یِمن ہسا کوٚرُے نہٕ کٲنٛسہِ کینٛہہ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، اَسہِ لٔج یہِ آز پَتہ، اَسہِ لٔج یہِ آز پَتہ، مگر یِم چھِ ٲسمٕتۍ گَرِ وَنان۔ اَسہِ لٔج آز پَتہ، یِم چھِ ٲسمٕتۍ راتھ، یِم چھِنہٕ اَسہِ پَتھر بِہِتھ تہِ بیٚہوان کِہیٖنۍ۔ بیٚیہِ چھُ اوترٕ تہِ کَرٕنۍ مےٚ وۄتھا بِہِتھ کَرُن، ژےٚ طریٖقہٕ چھِنہٕ پَتہٕ کَتھ کَرُن، تام چھا سکوٗلُک پرنسپل ژٕ۔ ہے، بہٕ نہ حظ چھُس نہٕ بَلاے، ژٕ تھاو نظر، ژٕ وٕچھ ژےٚ کَریا بہٕ یہِ وایرل کِنہٕ نہ۔ اگر ژےٚ فیٖس ٲسی بقایا، مگر ژےٚ ما پَزی یِمَن یِتھ پٲٹھۍ لایُن۔ ژٕ تھاو حظ، ژٕ وٕچھ حظ، ژےٚ کَریا بہٕ یہِ وایرل کِنہٕ نہ؟ ژٕ وٕچھ چون یہِ آڈیو کَرنَس بہٕ۔ شہباز سَر چھُکھ نا، ژٕ وٕچھ حظ، ژےٚ کَریا بہٕ وایرل کِنہٕ نہ؟ نہ کانٛہہ خطرہ، نہ کانٛہہ پریشٲنی، ژےٚ بیٚیہِ آسہِ آسان یہِ۔ ہے، ژٕ تھاو حظ نظر، ژٕ تھاو حظ نظر، ہے، ژٕ تھاو حظ نظر، ژٕ وٕچھ ژےٚ کَریا بہٕ یہِ وایرل کِنہٕ نہ؟ اہن حظ، آ، ژٕ وٕچھ حظ، ژٕ وٕچھ حظ۔